اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ناظرین و سامعین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ماہ رمضان کِس یتھ متبرک تہٕ بابرکت رٮ۪تس دوران چھُ دعائے سحرس سٮ۪ٹھاہ تاکید، یُس دعا امام محمد باقر علیہ السلامس سۭتۍ منسوخ چھُ۔ ویسے تہِ چھُ دعا کرنس پرٛٮ۪تھ وِزِ تاکید، یِتھ پٲٹھۍ اللہ تعالیٰ سورہ مومنس منٛز فرماوان، "وقال ربکم ادعونی استجب لکم"، تُہنٛدۍ پروردگارن فرموو، "مےٚ کٔرِو دعا، بہٕ کرٕ ضروٗر قبوٗل۔" آز کرو أسۍ دعائے سحر پیش امیُک کٲشُر ترجمہٕ ہٮ۪تھ۔ ؤلِو کرو بسم اللہ۔ اللهم إني أسألك من بهائك بأبهى وكل بهائك بهي. اللهم إني أسألك ببهائك كله. اے معبودا، بہٕ چھُسے ژےٚ سوال کران چانہِ تمہِ گاشہِ کہِ پاسہٕ، یُس ساروی کھۄتہٕ گاشدار چھُ، ییٚلہِ زن چون گاش بھرپوٗر چھُ۔ اے معبودا، بہٕ چھُسے ژےٚ چانہِ بھرپوٗر گاشُک وسیلہٕ دِتھ سوال کران۔ اللهم إني أسألك من جمالك بأجمل وكل جمالك جميل. اللهم إني أسألك بجمالك كله. اے معبودا، بہٕ چھُسے ژےٚ سوال کران چانہِ جمال کہِ ساروی بڑِ جمال کہِ پاسہٕ، زِ چون سورُے جمال چھُ شوٗبہِ دار۔ اے معبودا، بہٕ چھُسے ژےٚ چانہِ جمالُک واسطہٕ دِتھ سوال کران۔ اللهم إني أسألك من جلالك بأجل وكل جلالك جليل. اللهم إني أسألك بجلالك كله. اے معبودا، بہٕ چھُسے ژےٚ سوال کران چانہِ جلال کہِ پوٗرٕ جمالیاتُک، زِ چون سورُے جلال چھُ جلالت سۭتۍ پوٚر۔ اے معبودا، بہٕ چھُسے چانہِ پوٗرٕ جلال کہِ واسطہٕ سوال کران۔ اللهم إني أسألك من عظمتك بأعظمها وكل عظمتك عظيمة. اللهم إني أسألك بعظمتك كلها. اے معبودا، بہٕ چھُسے چانہِ تمہِ عظمت کہِ پاسہٕ ژےٚ سوال کران، یۄس ساروی عظیٖم چھِ، زِ چانہِ سارے عظمت چھِ ساروی عظیٖم۔ اے معبودا، بہٕ چھُسے چانہِ عظمت کہِ واسطہٕ سوال کران۔ اللهم إني أسألك من نورك بأنوره وكل نورك نير. اللهم إني أسألك بنورك كله. اے معبودا، بہٕ چھُسے ژےٚ سوال کران چانہِ نوٗر کہِ پُر نوٗر آسنُک، تہٕ چون سورُے نوٗر چھُ تابان۔ اے معبودا، بہٕ چھُسے چانہِ نوٗر کہِ واسطہٕ ژےٚ سوال کران۔ اللهم إني أسألك من رحمتك بأوسعها وكل رحمتك واسعة. اللهم إني أسألك برحمتك كلها. اے معبودا، بہٕ چھُسے ژےٚ سوال کران چانہِ رحمت کٮ۪ن وُسعتن سان، زِ چٲنۍ رحمت چھِ وسیع۔ اے پروردگار، بہٕ چھُسے ژےٚ سوال کران چانہِ رحمت کہِ واسطہٕ۔ اللهم إني أسألك من كلماتك بأتمها وكل كلماتك التامة. اللهم إني أسألك بكلماتك كلها. اے معبودا، بہٕ چھُسے ژےٚ سوال کران چانیو کلماتو منٛزٕ کامل ترین کلمات ہٮ۪تھ، زِ چٲنۍ سٲری کلمات چھِ کامل تر۔ اے معبودا، بہٕ چھُسے ژےٚ چانٮ۪ن سارنٕے کلماتن ہُنٛد واسطہٕ دِتھ سوال دِوان۔ اللهم إني أسألك من كمالك بأكمله وكل كمالك كامل. اللهم إني أسألك بكمالك كله. اے معبودا، بہٕ چھُسے ژےٚ سوال کران چانہِ کمالہٕ منٛزٕ ساروی بڑِ کمالہٕ کہِ واسطہٕ، زِ چون پرٛٮ۪تھ کمال چھُ کامل تر۔ اے بڑِ خۄدایہِ، بہٕ چھُسے ژےٚ چانٮ۪ن تمام کمالاتن ہٕنٛدِ واسطہٕ سوال کران۔ اللهم إني أسألك من أسمائك بأكبرها وكل أسمائك كبيرا. اللهم إني أسألك بأسمائك كلها. اے معبودا، بہٕ چھُسے ژےٚ چانیو ناوو منٛزٕ ساروی بڑِ ناوُک واسطہٕ دِتھ سوال کران زِ چٲنۍ سٲری ناو چھِ بُزرگ تر۔ اے معبودا، بہٕ چھُسے ژےٚ چانٮ۪ن سارنٕے ناون ہٕنٛدِ واسطہٕ سوال دِوان۔ اللهم إني أسألك من عزتك بأعزها وكل عزتك عزيزا. اللهم إني أسألك بعزتك كلها. اے معبودا، بہٕ چھُسے ژےٚ چانہِ عزت کہِ بُلند تر عزت کہِ واسطہٕ سوال دِوان زِ چون عزت چھُ بُلند تر۔ اے معبودا، بہٕ چھُس چانہِ تمام عزتُک واسطہٕ دِتھ ژےٚ سوال دِوان۔ اللهم إني أسألك من مشيتك بأعزها وكل مشيتك ماضية. اللهم إني أسألك بمشيتك كلها. اے معبودا، بہٕ چھُسے چانہِ نافذ مرضی ہُنٛد واسطہٕ دِتھ ژےٚ سوال کران زِ چٲنۍ پرٛٮ۪تھ مرضی چھِ نافذ گژھن واجِنۍ۔ اے معبودا، بہٕ چھُسے چانہِ پرٛٮ۪تھ مرضی ہُنٛد واسطہٕ دِتھ ژےٚ سوال کران۔ اللهم إني أسألك من قدرتك بالقدرة التي استطلت بها على كل شيء، وكل قدرتك مستطيلة. اللهم إني أسألك بقدرتك كلها. اے معبودا، بہٕ چھُسے چانہِ تمہِ قۄدرتُک واسطہٕ دِتھ ژےٚ سوال کران، ییٚمہِ سۭتۍ ژےٚ پرٛٮ۪تھ چیٖزس پٮ۪ٹھ تسلط چھُے تہٕ چٲنۍ تمام قۄدرت چھِ تسلط تھاون واجِنۍ۔ اے معبودا، بہٕ چھُسے ژےٚ چانہِ کُل قۄدرتُک واسطہٕ دِتھ سوال دِوان۔ اللهم إني أسألك من علمك بأنفذه وكل علمك نافذ. اللهم إني أسألك بعلمك كله. اے معبودا، بہٕ چھُسے ژےٚ چانہِ دٔسۍ نافذ تھدِ علمُک واسطہٕ دِتھ سوال کران زِ چٲنۍ سٲری علم چھِ نافذ تر۔ اے معبودا، بہٕ چھُسے ژےٚ چانہِ ساروٕے علمُک واسطہٕ دِتھ سوال کران۔ اللهم إني أسألك من قولك بأرضاه وكل قولك رضي. اللهم إني أسألك بقولك كله. اے معبودا، بہٕ چھُسے ژےٚ چانہِ تمہِ قولُک واسطہٕ دِتھ سوال کران، یُس ساروٕے کھۄتہٕ پسندیدٕ چھُ، زِ چون پرٛٮ۪تھ قول چھُ پسندیدٕ۔ اے معبودا، بہٕ چھُسے ژےٚ چانہِ پرٛٮ۪تھ قولُک واسطہٕ دِتھ سوال کران۔ اللهم إني أسألك من مسائلك بأحبها إليك وكل مسائلك إليك حبيب. اللهم إني أسألك بمسائلك كلها. اے معبودا، بہٕ چھُسے ژےٚ چانہِ ٹاٹھیو مسائلن ہُنٛد سوال دِوان، یِم سٲری ژےٚ نزدیٖک محبوب تہٕ مطلوب چھِ۔ اے معبودا، بہٕ چھُسے چانٮ۪ن سارنٕے مسلن ہُنٛد واسطہٕ دِتھ سوال دِوان۔ اللهم إني أسألك من شرفك بأشرف وكل شرفك شريف. اللهم إني أسألك بشرفك كله. اے معبودا، بہٕ چھُسے ژےٚ چانیو شرفو منٛزٕ اعلیٰ تر شرف کہِ وسیلہٕ سوال کران زِ چون پرٛٮ۪تھ شرف چھُ اعلیٰ تر۔ اے معبودا، بہٕ چھُسے چانہِ پوٗرٕ شرف کہِ واسطہٕ ژےٚ سوال کران۔ اللهم إني أسألك من سلطانك بأدومه وكل سلطانك دائم. اللهم إني أسألك بسلطانك كله. اے پروردگار، بہٕ چھُسے ژےٚ سوال دِوان چانہِ تمہِ سلطنت کہِ پاسہٕ یۄس ہمیشہٕ روزن واجِنۍ چھِ، زِ چٲنۍ سلطنت چھِ ہمیشہٕ پوشن واجِنۍ۔ اے معبودا، بہٕ چھُسے ژےٚ چانہِ سلطنت کہِ واسطہٕ سوال کران۔ اللهم إني أسألك من ملكك بأفخره وكل ملكك فاخر. اللهم إني أسألك بملكك كله. اے معبودا، بہٕ چھُسے ژےٚ چانہِ پُر فخر مُلکُک واسطہٕ دِتھ سوال دِوان زِ چون سورُے مُلک چھُ فخرس لایق۔ اے معبودا، بہٕ چھُسے ژےٚ چانہِ مُلکُک واسطہٕ دِتھ سوال کران۔ اللهم إني أسألك من علوك بأعلاه وكل علوك عال. اللهم إني أسألك بعلوك كله. اے معبودا، بہٕ چھُسے ژےٚ تھدِ تھوٚد تھزرُک واسطہٕ دِتھ سوال کران زِ چون پرٛٮ۪تھ تھزر چھُ تھزرس۔ اے معبودا، بہٕ چھُسے ژےٚ چانہِ تمام تھزرُک واسطہٕ دِتھ سوال دِوان۔ اللهم إني أسألك من منك بأقدمه وكل منك قديم. اللهم إني أسألك بمنك كله. اے معبودا، بہٕ چھُسے ژےٚ چانہِ احسان کہِ قدامت کہِ واسطہٕ سوال کران زِ چون پرٛٮ۪تھ احسان چھُ قدیٖم۔ اے معبودا، بہٕ چھُسے ژےٚ چانٮ۪ن سارنٕے احساناتن ہُنٛد واسطہٕ دِتھ سوال کران۔ اللهم إني أسألك من آياتك بأكرمها وكل آياتك كريما. اللهم إني أسألك بآياتك كلها. اے معبودا، بہٕ چھُسے ژےٚ چانیو آیاتو منٛزٕ بُزرگ تر آیاتن ہُنٛد واسطہٕ دِتھ سوال کران زِ چانہِ سارے آیات چھِ بُزرگ۔ اے معبودا، بہٕ چھُسے ژےٚ چانٮ۪ن آیاتن ہُنٛد واسطہٕ دِتھ سوال کران۔ اللهم إني أسألك بما أنت فيه من الشان والجبروت، وأسألك بكل شان وحده جبروت وحدها. اے معبودا، بہٕ چھُسے ژےٚ تٔمۍ سُنٛد واسطہٕ دِتھ سوال کران یس منٛز قۄدرت تہٕ شان چھِ۔ بہٕ چھُسے ژےٚ سوال کران پرٛٮ۪تھ خوٗبصوٗرت چیٖزُک تہٕ یکتا بُزرگی ہُنٛد واسطہٕ دِتھ۔ اللهم إني أسألك بما تجيبني به حين أسألك فأجبني يا الله، فأجبني يا الله. صدق الله العلي العظيم. اے معبودا، بہٕ چھُسے ژےٚ تمہِ چیٖزُک واسطہٕ دِتھ سوال کران، ییٚمہِ سۭتۍ ژٕ سٲنۍ حاجت پوٗرٕ کران چھُکھ۔ اللهم صل على محمد وآل محمد. بإيصال ثواب ہدیہ تبریک مرحوم والدین و دیگر مرحومین۔ التماس دعا۔